ذکر رحمت، کلام محمد۔ مرحبا یس لول ولی نظر رحمت کرِ محمد۔ یس تھاوِ گرٛہُن پننٮ۪ن غلامن سۭتۍ سرکار۔ یس تھاوِ گرٛہُن پننٮ۪ن غلامن سۭتۍ سرکار۔ مے خانہٕ اندرے وصلُکُے مے چاوِ محمد۔ مرحبا سُے بخت بوٚڑ یس روے انور ہاوِ محمد۔ یس لول وٲلِس نظرِ رحمت ترٛاوِ محمد۔ شاباش محبت لولن سٲری، یس لول وٲلِس نظرِ رحمت محمد۔ کیٛاہ غم چھُ تس ییٚمہِ چیٖرٕ سان دامان تِہُنٛدُے روٚٹ۔ اللہ، کیٛاہ غم چھُ تس ییٚمہِ چیٖرٕ سان دامان تِہُنٛدُے روٚٹ۔ دۄن عالمن منٛز شادمان تس تھاوِ محمد۔ مرحبا سُے بخت بوٚڑ یس روے انور ہاوِ محمد۔ یس لول وٲلِس نظرِ رحمت ترٛاوِ محمد۔ یس لول وٲلِس نظرِ رحمت ترٛاوِ محمد۔ یُس اکھ تہِ انسان تِہنٛدِ فرمودے بہ دنیا پوٚک۔ یُس اکھ تہِ انسان تِہنٛدِ فرمودے بہ دنیا پوٚک، تس جنتس تتہِ ناد دِتھ انناوِ محمد۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت۔ سُے بخت بوٚڑ یس روے انور ہاوِ محمد۔ یس لول وٲلِس نظرِ رحمت محمد۔ یس لول وٲلِس نظرِ رحمت ترٛاوِ محمد۔ یُس عاشقاں تس پٮ۪ٹھ درودے سوزِ صبح شام۔ سٲری چھا پران؟ کیٛاہ؟ درود۔ کثرت سان۔ ماجہِ بیٚنہِ تہِ۔ ماشاءاللہ۔ سارنٕے پزِ درودس منٛز کثرت کرٕنۍ، یعنی درود پزِ زیادٕ زیادٕ پرُن۔ یوٗت درود زیادٕ پرو، تیوٗت گژھو پننِس ٹٲٹھِس نبیَس قریب۔ سبحان اللہ۔ تۄہہِ چھا توجہ؟ ماشاءاللہ۔ تۄہہِ منٛز کس کس چھُ شوق قیامت ییٚلہِ برپا سپدِ، اسہِ گژھِ سارنٕے آسٕنۍ رفاقت، معیت، قربت، ساتھ، نزدیکی نصیب آقا علیہ السلام؟ سارنٕے ہا؟ ماجن بیٚنٮ۪ن تہِ آسہِ شوق۔ ہاں؟ یِمن چھنہٕ اتھٕ کھڑا کرنٕچ ضرورت کینٛہہ، لیکن کتھ بوزن۔ ہاں؟ یہِ شوق گژھِ آسُن سارنٕے، چاہے مسلمان مرد چھا یا مسلمان زنہِ چھا۔ اسہِ سارنٕے گژھِ حضور علیہ السلامن ہٕنٛز قربت نصیبس آسٕنۍ، تِہُنٛد سایہِ نصیبس آسُن۔ ہاں؟ یہِ کِتھ پٲٹھۍ گژھِ؟ حضور فرمو، "ان اولی الناس بی یوم القیامۃ اکثرہم علی صلاۃ۔" فرمو، قیامتٕکۍ دۄہ آسہِ بے شک سُے شخص مےٚ زیادٕ قریب، نزدیک، ماشاءاللہ، ییٚمۍ سٲنِس ذاتِ اقدسس پٮ۪ٹھ آسہِ بکثرت درود پوٚرمُت۔ بے شک۔ ہاں؟ أسۍ چھِنہ قربت یژھان؟ تیٚلہِ کیٛاہ پَزِ اَسہِ کَرُن؟ شاباش۔ دروٗدس منٛز کثرت۔ دروٗدس منٛز کثرت، ماشاء اللہ، کثرت سان۔ پکان پکان، ہاں، گرِ تہِ پَرُن، مسجد منٛز تہِ پَرُن۔ ماشاء اللہ، یوٗت زیادٕ پَرو دروٗد، تیوٗت گژھو زیادٕ نزدیٖک۔ تہٕ فقیٖر نثار احمد دِلدار صٲب کیٛاہ فرماوان پننِس اَتھ کلامس منٛز؟ دوٚپُن، یُس عاشقا، یُس عاشقا تس پٮ۪ٹھ دروٗدے سوزِ صبح و شام، گُلزارٕکی پٲٹھۍ دِل تِہُنٛد پھٔلراوِ محمد۔ سٲری چھا یژھان سٲنۍ دِل تہِ گژھِ ٹوٹھ نبی پھٔلراوُن؟ سٲری ہا؟ تیٚلہِ چھِ دروٗدس منٛز کثرت کرٕنۍ، ماشاء اللہ۔ یُس عاشقا، پھر رِپیٖٹ، یُس عاشقا تس پٮ۪ٹھ دروٗدے سوزِ صبح و شام، گُلزارٕکی پٲٹھۍ دِل تِہُنٛد پھٔلراوِ۔